پرٛٮ۪تھ کانٛہہ نفر گژھِ گرس منٛز امہِ خٲطرٕ آمادٕ آسُن، مرد تہِ تہٕ خواتین تہِ، زِ اسہِ گرس منٛز ییٚمہِ ساتہٕ سانیو منٛز کانٛہہ ییٚمہِ دُنیا نیرِ، أسۍ گژھو تٔمِس غسل دِنہٕ وٲلۍ تہِ آسٕنۍ اور أسۍ گژھو تٔمِس کفن دِنہٕ وٲلۍ تہِ آسٕنۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکہِ مجلس ہُنٛد مقصوٗد چھُ زِ پٔتمِس حصس منٛز آیہِ کتھ غسلٕچ۔ غسل دِنہٕ پتہٕ چھِ میتس پلو لاگٕنۍ، یتھ أسۍ ونان چھِ کفن دیُن۔ یہِ کفن دیُن چھُنہٕ کانٛہہ مُشکِل چیٖز کینٛہہ۔ أسۍ چھِ پنٕنۍ پلو پانے لاگان، بلکہِ سانٮ۪ن گرن منٛز چھِ لۄکٕٹۍ لۄکٕٹۍ بچہِ ماشاء اللہ تِتھۍ ہُشار گٔمٕتۍ کہِ 4 وُہٕرۍ، 5 وُہٕرۍ بچہِ تہِ چھِ وۄنۍ پلو پانے لاگان۔ اس لیے میت ہیٚکہِ نہٕ پانہٕ لٲگِتھ کینٛہہ، میتس لاگو أسۍ زِندٕ پلو۔ مردن لاگان مرد، مستوٗراتن لاگان مستوٗرات۔ میتہٕ سٕنٛدِس اتھ پلوس چھِ ونان کفن۔ مسنوٗن کفن چھُ، چوٗنٛکہِ عام زندگی منٛز تہِ ییٚلہِ تُہۍ وٕچھِو، مرد حضرات یُس عام لباس استعمال کران چھِ، خواتین چھِ تمہِ کھۄتہٕ ہنا زیادٕ پہنس لباس استعمال کران۔ شریعتن چھُ کفنس منٛز تہِ امیُک لحاظ تھوٚومُت حض۔ مردن خٲطرٕ چھِکھ ؤنِتھ ترٛےٚ پلو مسنوٗن، اور مستوٗراتن خٲطرٕ چھِکھ پانٛژھ پلو مسنوٗن فقہائے کرامو کتابن منٛز لیکھمٕتۍ پانٛژھ، تِکیازِ عموٗمی حالاتن منٛز چھِ مستوٗرات مردو علاوٕ کینٛہہ پلو لاگان، مرد چھِنہٕ تیٖتۍ پلو لاگان۔ مثلاً أسۍ چھِ لاگان کُرتہٕ، شلوار اور بیٚیہِ چھِ لاگان أسۍ پھٮ۪رن۔ مستوٗرات تہِ چھِ کُرتہٕ، شلوار تہٕ پھٮ۪رن لاگان، البتہ تِمن چھِ ڈُپٹہٕ ہنا کلس پٮ۪ٹھ آسان۔ تِمن چھُ یِتھے پٲٹھۍ، کیٛاہ چھِ اتھ ونان، لۄکٕٹۍ پلو کینٛہہ پننِس سیٖنس پٮ۪ٹھ آسان۔ عموٗمی زندگی منٛز تہِ شریعتن چھُ امیُک لحاظ تھوٚومُت حض۔ میت آسہِ مرد، أمِس گٔے ترٛےٚ پلو، میت آسہِ مستوٗرات، أمِس گٔے پانٛژھ پلو۔ یِمن پلون چھِ ناو، مگر تِمن ناوو کِنۍ چھِ لُکھ ذرا بامبران ہی۔ مثلاً، أکِس پلوس چھُ ناو لِفاف۔ یہِ چھُنہٕ پالتھیٖن لِفاف کینٛہہ۔ یہِ چھُ نیٚبٕرۍ کِنۍ، یُس میتس نیٚبٕرۍ کِنۍ ولنہٕ یِوان چھُ ٲخرس منٛز، یُس أمِس کلہٕ پٮ۪ٹھ کھۄرن تام سٲرسٕے پانس ولان چھُ، اتھ چھِ ونان أسۍ لِفاف حض۔ بیٛاکھ پلوا چھُ آسان، اتھ چھِ ونان قمیٖض۔ یہِ چھَنہٕ قمیٖض سوٗمٕژ آسان، یتھ نال تہِ آسہِ، یتھ بٲن تہِ آسہِ، یتھ نٔرۍ تہِ آسن، نہ، نہ۔ یہِ چھُ سُہ پلو، سُہ کپر ژادر یُس أمِس قمیٖض ہِنٛز جایہِ لاگنہٕ یی۔ امہِ موٗجوٗب اتھ قمیٖض ونان۔ اور بیٛاکھ پلو، تتھ چھِ ونان اِزار، شلوار۔ مگر یہِ چھُنہٕ، اتھ چھِنہٕ نٔرۍ بناوٕنۍ کینٛہہ، گیرٕ بناوُن کینٛہہ۔ از تام یہِ گوٚو، تہِ گوٚو پُشراوُن خۄدا صٲبس، مگر أزکہِ پتہٕ گوٚو احتیاط تھاوُن۔ شلوار یعنی شلوار چہِ جایہِ یُس کپر ژادر ولنہٕ یِیہِ، سُہ چھُ آسان کھُلہٕ کپر ژادر، سیوٚد کپرٕ گزٕ کھنٛڈا۔ سُہ آسہِ یِتھ پٲٹھۍ أسۍ تہہ بنٛد لاگان چھِ یا لوٗنٛگۍ لاگان۔ تۄہہِ آسیو وٕچھمُت، احرامس منٛز چھِنہ أسۍ لوٗنٛگۍ اکھ لاگان، بس تِژھٕے مٲنۍ تو۔ یِم آیہِ ترٛےٚ۔ یِم ترٛےٚ چھِ مردن تہِ تہٕ خواتیٖنن تہِ۔ البتہ خواتیٖنن چھِ زٕ پلو بیٚیہِ۔ أکِس پلوس چھِ ونان سیٖنہٕ بنٛد، یعنی یُس تِمن سیٖنہٕ اللہ تعالیٰ ہن دیُتمُت چھُ، اتھ پٮ۪ٹھ چھُ یِوان سُہ ترٛاونہٕ پلو، ہٹہِ پٮ۪ٹھ بۄن تام۔ اتھ چھِ ونان سیٖنہٕ بنٛد۔ اور یِتھے پٲٹھۍ چوٗنٛکہِ مستوٗراتن مس بنٛد تھاوُن ضروٗری، مذہبُک حُکم چھُ مانُن زندگی منٛز تہِ، مرنہٕ پتہٕ تہِ چھُ لحاظ تھوٚومُت شریعتن۔ تتھ پلوس چھِ ونان سر بنٛد، یعنی یُس أمِس کلس پٮ۪ٹھ ٹوپہِ ہٕنٛدِ پٲٹھۍ، تۄہہِ آسیو وٕچھمُت، ییٚمہِ ساتہٕ موج بیٚنہِ راتھ کہِ شۄنٛگان چھِ، سُہ چھُ الگ پٲٹھۍ پوٗژ ولان، ٹھیٖک پٲٹھۍ آسان تٔمِس ٹوپہِ پیوٗنٛتاہ اکھ، یتھ منٛز سُہ پنُن مس تہِ بنٛد تھاوان چھِ اور یِتھے پٲٹھۍ چھُ پنُن کلہٕ تہِ بنٛد تھاوان۔ سُہ چھُ پردُک اہتمام کران، تاکہِ دپان، مےٚ گوٚژھ ملکن تہِ پردٕ گژھُن۔ یہِ چھُ اصل چیٖز۔ یہِ مرنہٕ پتن تہِ چھُ امہِ ٹوپہِ ہُنٛد لحاظ تھاونہٕ آمُت۔ اتھ چھِ ونان سر بنٛد۔ اکھ گوٚو سر بنٛد، بیٚیہِ گوٚو سیٖنہٕ بنٛد۔ ہُم ترٛےٚ پلو گٔے، مگر تِم چھِنہٕ سُوٕنۍ۔ سُونس منٛز یی بیٛاکھ مسلہٕ، کُنہِ ساتہٕ چھُ آسان پلوس پناہ کم، اتھ چھُ پٮ۪وان پناہ ہُراوُن، یہِ چھُ پٮ۪وان زٕ پیٖس رلاوٕنۍ حض، یہِ کِتھ پٲٹھۍ۔ اتھ چھنہٕ پریشٲنی کینٛہہ، یزار چھُنہٕ سُوُن کینٛہہ، البتہ اگر پیٖس تتھ رلاوُن پیٚیہِ، تتھ زیچھرٕ موٗجوٗب یا کھجرٕ موٗجوٗب، تتھ چھُنہٕ پرواے کینٛہہ، البتہ سُوُن چھُنہٕ آسان یہِ کینٛہہ۔ یِتھے پٲٹھۍ چھُ کانٛہہ پلو آسان تیُتھ، تتھ چھُ پن نیران، سُہ چھُ پٮ۪وان پٔجراوُن، پٔجراونس چھُنہٕ پرواے۔ امیُک تھاوو خیال، انشاءاللہ أسۍ ہاوو، کِتھ پٲٹھۍ چھُ میتس کفن ولُن آسان، سُہ تہِ کرو کوٗشش، سمجھنٕچ کرو کوٗشش، ہیٚچھنٕچ کرو کوٗشش، اور کوٗشش کرو یہِ، پرٛٮ۪تھ کانٛہہ نفر گژھِ گرس منٛز امہِ خٲطرٕ آمادٕ آسُن، مرد تہِ تہٕ خواتیٖن تہِ، زِ اسہِ گرس منٛز ییٚمہِ ساتہٕ سانیو منٛز کانٛہہ ییٚمہِ دُنیا نیرِ، أسۍ گژھو تٔمِس غسل دِنہٕ وٲلۍ تہِ آسٕنۍ اور أسۍ گژھو تٔمِس کفن دِنہٕ وٲلۍ تہِ آسٕنۍ۔ وۄمید چھِ کتھ آسہِ آمٕژ سمجھ۔ اللہ تعالیٰ دِنو تۄہہِ تہِ جزایہِ خیر میٲنۍ یہِ کتھ بوزنس اور پتہٕ دِنو توفیق عمل کرنس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔